السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، یہِ چھُ کلاس ففتھ، پوٗنٛژمہِ جمٲژ ہٕنٛز کِتاب چھِ یہِ۔ تہٕ یوٗ 3 یِچ دوٚیِم لیسن، یَتھ ناو چھُ کلہن۔ کٲشِر کِتاب، یوٗ 3 یِچ دوٚیِم لیسن کلہن، پیج نمبر 78۔ پیج نمبر 78۔ ٹاٹھے بچو، آز پرو أسۍ کلہنس متعلق کہِ یہِ کلہن کُس اوس۔ پٮ۪ٹھ کنہِ چھِ ڈبس منٛز کینٛہہ الفاظ، امہِ کہِ یِم لیسنہِ منٛز اسہِ یِوان چھِ: راج ترنگی، ترٛےٚگام، پرہاس پوٗر، ایترے، مرگہٕ، دٔریاو، جاگیردار، تفصیٖل۔ کلہن اوس مشہوٗر توٲریٖخ دان۔ أمۍ سٕنٛدِس توٲریٖخس چھُ ناو راج ترنگی۔ یہِ توٲریٖخ چھُ کلہنن 12مہِ صدی عیسویس منٛز لیوٗکھمُت۔ اَتھ کِتابہِ منٛز چھِ سٮ۪ٹھاہ پرٛانہِ زمانہٕ پٮ۪ٹھٕکۍ کٔشیٖرِ ہٕنٛدۍ توٲریٖخ۔ راج ترنگی چھُ دُنیہٕچن توٲریٖخی کِتابن منٛز سٮ۪ٹھاہ اہم۔ کہِ کلہن چھُ اوسمُت اکھ مشہوٗر توٲریٖخ دان۔ توٲریٖخ دان چھُ تٔمِس وَنان یُس توٲریٖخ لیکھِ، کُنہِ تہِ چیٖزس متعلق لیکھِ، چاہے بادشاہن متعلق لیکھِ یا کُنہِ جگہس متعلق لیکھِ، کٔشیٖرِ متعلق لیکھِ، کُنہِ تہِ چیٖزس متعلق یُس کانٛہہ لیکھِ، تٔمِس چھِ وَنان پتہٕ توٲریٖخ دان، یُس توٲریٖخ لیکھِ۔ یِتھے پٲٹھۍ اوس کلہن تہِ اکھ مشہوٗر توٲریٖخ دان۔ تہٕ أمۍ چھِ اکھ کِتاب لیٖچھمٕژ یَتھ ناو چھُ راج ترنگی۔ تہٕ أمۍ چھِ اَتھ منٛز کٔشیٖرِ ہٕنٛدٮ۪ن بادشاہن متعلق زیادٕ پہم لیٖچھمٕژ توٲریٖخ تِہنٛز۔ تہٕ یہِ چھِ لیٖچھمٕژ أمۍ کلہنن 12مہِ صدی منٛز۔ 12ہِم صدی چھِ ٲسمٕژ چلان، ییٚلہِ أمۍ یہِ لیٖچھمٕژ یہِ کِتاب۔ تہٕ یہِ چھِ تِمنٕے توٲریٖخی کِتابن منٛز اکھ سٮ۪ٹھاہ اہم کِتاب، یِم توٲریٖخی کِتاب موجوٗد چھِ آز تہِ۔ کلہن پنڈت اوس کٔشیٖرِ منٛز پرہاس پوٗر روزان۔ پرہاس پوٗر اوس تِمن دۄہن اکھ آباد شہر۔ اتہِ آسہٕ بجہِ بجہِ لرِ، یِم کنٮ۪ن ہٕنٛز بنیمٕژ آسہٕ۔ تِمن لرٮ۪ن ہٕنٛز کنہِ چھِ اتہِ آز تہِ چھکرِتھ۔ اتھ چھِ از کنہِ شہر ونان۔ یہِ جاے چھِ سرینگر پٮ۪ٹھ سوپور گژھوٕنہِ سڑکہِ پٮ۪ٹھ دٔچھنہِ پاسہٕ پٹنس نکھٕ۔ کلہنس مٲلِس اوس ناو چمپک۔ سُہ اوس راز ہرش وزیٖر۔ راز ہرشس اوس وزیٖر أمۍ سُنٛد مول، ییٚمِس ناو اوس چمپک، چمپک اوسُس ناو۔ تسُنٛد پِتُر اوس تَمہِ زمانُک مشہوٗر سنگیٖت کار۔ کلہنُن گرٕ اوس خۄشحال، سُہ اوس پنُن سورُے وقت پرنس لیکھنس لاگان۔ کلہن پنڈت اوس سنسکرت زبٲنۍ ہُنٛد عٲلِم تہِ شٲعر۔ راج ترنگی چھِ تٔمۍ شعرن منٛز لیٖچھمٕژ۔ توٲریٖخ علاوٕ چھِ اَتھ کِتابہِ منٛز واریاہ مزٕدار کتھٕ تہِ۔ اَتھ منٛز چھِ کٔشیٖرِ ہٕنٛدٮ۪ن بالن، مرگن، سرن، دٔریاون تہٕ وُڈرن ہُنٛد ناو تہِ درج۔ راج ترنگی، راج ترنگی لفظُک معنی چھُ رازن ہُنٛد دٔریاو۔ رازٕ چھِ ونان بادشاہن۔ یِتھ کٔنۍ کانٛہہ دٔریاو پتھ کالہِ پٮ۪ٹھ از تام وسان آمُت چھُ، تِتھ کٔنۍ روٗدۍ مُختٔلِف رازٕ تہِ پتھ کالہِ پٮ۪ٹھ حکوٗمت کران۔ توے تھووُن اتھ توٲریٖخس ناو راج ترنگی۔ مگر کلہنن چھِنہٕ عام لوٗکھ مٔشرٲومٕتۍ۔ تٔمۍ چھُ ہوومُت زِ جٲگیٖردار کِتھ پٲٹھۍ ٲسۍ لوٗکن نِتھ ہٮ۪وان۔ بادشاہ ٲسۍ پانہٕ ؤنۍ لڑٲے کران تہٕ جنگن منٛز ٲسۍ عام لوٗکھ مارٕ گژھان۔ کلہن اوس پانہٕ برہمن خاندانُک، سُہ اوس شِو مت مانان، مگر سُہ اوس بیٚین مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن سٮ۪ٹھاہ عزت کران۔ تس اوس نہٕ آلُس پسند، توے چھِ آلُسن ٹسنہٕ کٔرمٕتۍ۔ سُہ اوس تِمن سرکٲری مُلٲزمن تہِ خلاف یِم رُشوت رٹان ٲسۍ۔ گوٚبُر، یہِ چھِ سمجھنٕچ کتھ کہِ یہِ أسۍ پران چھِ یہِ سبق، اتھ منٛز چھُ سمجھُن کہِ أسۍ کیٛاہ چھِ پران۔ وارٕ چھُ سمجھُن۔ بہٕ چھُس نہٕ تۄہہِ ہیٚچھناوان کینٛہہ، بہٕ چھُس تۄہہِ سمجھاونٕچ کوٗشِش کران کہِ یتھ سبقس منٛز چھُ کیٛاہ لیکھِتھ، یہِ کلہن کُس چھُ اوسمُت، یہِ کتھ سۭتۍ چھُ اوسمُت، عزت کتھ چیٖزس اوس کران تہٕ خلاف کٕمن چیٖزن اوس یہِ۔ راج ترنگی چھِ بٔڑ کِتاب، اتھ چھِ ٲٹھ باب، ٲٹھ جلد چھِ اتھ، ٲٹھ حصہٕ چھِ اتھ۔ ٲخری زٕ یعنی ستِم تہٕ ٲٹھِم چھِ ساروٕے کھۄتہٕ بٔڑۍ۔ یِمن اندر چھُ کلہنن پننہِ وقتُک حال تفصیل سان لیوٗکھمُت۔ اتھ کِتابہِ چھُ انگریزی، اردو، کٲشِر تہٕ بیٚین زبانن منٛز تہِ ترجمہٕ کرنہٕ آمُت۔ گوٚو، کٲنٛسہِ تہِ انسانس گژھِ نہٕ مُشکِل یہِ کِتاب از پرٕنۍ کینٛہہ، تِکیازِ اگر أمۍ تمہِ ساتہٕ ٲس لیٖچھمٕژ یہِ سنسکرت زبٲنۍ منٛز، وٕنکٮ۪ن ہیٚکہِ ہا نہٕ أزِکۍ بچہِ سنسکرت زبٲنۍ منٛز یہِ کلہنٕنۍ یہِ توٲریٖخ پٔرِتھ کینٛہہ، کٔشیٖرِ ہٕنٛز توٲریٖخ کُنہِ تہِ مُتعلق، بادشاہن مُتعلق چھُ أمۍ لیوٗکھمُت یا کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن مُتعلق چھُ لیوٗکھمُت، ییٚتہِ کٮ۪ن جاین مُتعلق چھُ لیوٗکھمُت أمۍ، تہٕ أسۍ ہٮ۪کہو نہٕ سمجھِتھ کینٛہہ سنسکرت زبٲنۍ منٛز۔ امہِ موٗجوٗب چھُ اتھ چھُ تھوٚومُت ترجمہٕ کٔرِتھ انگریزی، اردوَس منٛز تہِ، کٲشرس منٛز تہِ، تاکہِ أسۍ ہٮ۪کو اصٕل پٲٹھۍ پٔرِتھ یہِ راج ترنگی کہِ یہِ کِتاب کیٛاہ چھِ أمۍ لیٖچھمٕژ کلہنن۔ ٹاٹھیو بچو، یہِ چھِ سمجھنٕچ کوٗشِش کرٕنۍ کہِ کلہن کیٛاہ اوس، أمۍ کیٛاہ چھُ کوٚرمُت، أمۍ کِتھ پٲٹھۍ چھِ زندگی گُزارمٕژ۔ کہِ ٹاٹھیو بچو، یہِ پوٚر اَسہِ کلہن لیسن، تُہۍ تہِ کٔرۍزیو اَتھ پانہٕ تہِ پٔرۍزیو یہِ لیسن، اَتھ چھُ سَنُن، اَتھ چھُ سمجھنٕچ کوٗشِش کرٕنۍ۔ تہٕ انشاءاللہ، صُبحنَس کرو أسۍ اَمِکۍ کینٛہہ کوسچن۔ بہٕ سوزٕ تۄہہِ یِم کوسچن تہِ، تِم کوسچن چھِ پتہٕ یاد کرٕنۍ۔ باقٕے والسلام۔